اسہ گژھہ آسن ٹھیلہٕ تہِ اسہ گژھہ آسن یڈ تہِ اسہ گژھہ آسن یم سٲری چیز پیسٹری تہِ کھیٚوان کس بلاے چھِ أسۍ اللہ تعالیٰ چھُ بہتر نیبرِم آیا یور تِمو دوٚپ دوٚپُکھ ہے أسۍ تہِ چھِ کھیٚوان مگر یہِ کُس گٹکارا ییٚلہِ نہ سرپوش تُلُک تھوٚد کتھ ترامہِ ہٕنٛز دوٚپُن ہے أسۍ تہِ ہسا چھِ کھیٚوان ہے مگر تُہۍ کٲشِر کیاہ سا چھُو پتہٕ دوٚپُس اسہِ دوٚپُس ابھی عشقہٕ کے امتحان اور ہے یہِ گٔے شروعات ییٚلہِ نہ تٔمۍ وٕچھ اَتھ پٮ۪ٹھ کۄکَر ژامَن بیٚیہِ وٕچھِن کَباب بیٚیہِ وٕچھِن میٚتھ بیٚیہِ وٕچھِن کیٚنٛہہ تھام کیٚنٛہہ تھام دوٚپُن ییٚتہِ اورٕ چھا اَسہِ دوٚپُس ہے وٕنۍ چھَنہٕ کَتھٕے وٕنۍ چھَنہٕ دوٚپُن توبہ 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 اَب لوٚگ اِنسان ہے تُہۍ چھُو اِنسانٕے اَسہِ کھیوٚو مگر سوٚر نہٕ سَرُن اوس مگر بیٛاکھ چھُو زَنانَن ہٕنٛز جماعتھا مُستوٗراتَن ہٕنٛز جماعتھا تِم کٕم چھو نِساءٌ قاصِیاتٌ عٲریات تِمن آسنو پَلو لٲگِتھ مگر پَلو لٲگِتھ تہِ آسنو تِم برٛہنا پَلو لٲگِتھ تہِ آسنو پَلو بغٲر تِتھۍ پَلو آسنَکھ لٲگِتھ ییٚمہِ سۭتۍ تِم پَن تہِ آسن لُکَن کُن مٲیِل گژھان تہٕ لُکَن آسن پانَس کُن مٲیِل کران محدثیٖنو کوٚر اَتھ شرح تِم چھِ سَنان تِم مہ چھِ سٲنۍ پٲٹھۍ نیٚنٛدرٕے یوت کَران اَسہِ کَرِ کٲشرٮ۪و نیٚنٛدرٕے یوت اَسہِ کھیٚیہِ نا رِستہٕ تہٕ کَبابٕے یوت کھیٚیہِ نا اَسہِ کیٛاہ کھٔژ نیٚنٛدٕر کٔر نا زیادٕ اَسہِ گژھِ آسُن ٹھیلہٕ تہِ اَسہِ گژھِ آسٕنۍ یڈٕ تہِ اَسہِ گژھِ آسُن یِم سٲری چیٖز پیسٹری تہِ کھیٚوان کٔژ بَلاے چھِ أسۍ اللہ تعالیٰ چھُ بہتر نیٚبرِم آیا یور تِمو دوٚپ دوٚپُکھ ہے أسۍ تہِ چھِ کھیٚوان مگر یہِ کُس گٹکارا ییٚلہِ نہ سرپوش تُلُک تھوٚد کَتھ ترٛامہِ ہٕنٛز دوٚپُن ہے أسۍ تہِ ہسا چھِ کھیٚوان ہے مگر تُہۍ کٲشِر کیٛاہ سا چھُو پَتہٕ دوٚپُس اَسہِ دوٚپُس ابھی عشقہٕ کے امتحان اور ہے یہِ گٔے شروعات ییٚلہِ نہ تٔمۍ وٕچھ اَتھ پٮ۪ٹھ کۄکَر ژامَن بیٚیہِ وٕچھِن کَباب بیٚیہِ وٕچھِن میٚتھ بیٚیہِ وٕچھِن کیٚنٛہہ تھام کیٚنٛہہ تھام دوٚپُن ییٚتہِ اورٕ چھا اَسہِ دوٚپُس ہے وٕنۍ چھَنہٕ کَتھٕے وٕنۍ چھَنہٕ دوٚپُن توبہ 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 اَب لوٚگ اِنسان ہے تُہۍ چھُو اِنسانٕے اَسہِ کھیوٚو مگر سوٚر نہٕ سَرُن اوس اَتھ سَنے سٲنۍ یِم محدثیٖن رحمہم اللہ علیہم اجمعین فرموکھ ہے یِمن آسنو پَلو لٲگِتھ نمبر اکھ یِمن آسنو تٔنۍ پَلو باریٖک پَلو یِم یِہِنٛدۍ تان آسن نٔنۍ نمبر اکھ وۄنۍ اگر کُنہِ ساتہٕ لٲگِکھ تِم موٚٹۍ پَہم پَلو تِتھۍ تنٛگ سُونٲیِکھ ٹایِٹ یِمن آسن نیران یِم تان پھٔٹِتھ کیٛاہ آسن نیران کیٛاہ آسن نیران پھٔٹِتھ آسن نیران یہِ چھُ مردَس تہِ ناجٲیِز یہِ چھُ کۄمَن ناجٲیِز زَنٮ۪ن تہِ آز چھِ مَرٕد تہِ لاگان یِمَے پَلو زَنہِ تہِ لاگان یِمَے پَلو فرموکھ تِم آسنو پَلو لٲگِتھ تہِ برٛہنا تِم آسنو لُکَن مٲیِل کَران پانَس کُن پَن تہِ آسن تِمَن کُن مٲیِل گژھان اور تِم آسنو بیٛاکھ کٲما کَران تِم آسنو یہِ مَس اَنان پنٛنہِ کَلُک سورُے دٔچھِنۍ کھووُر پٔتۍ تہٕ برونٛٹھ کَنۍ آسن بَناوان ٹاوَر کیٛاہ آسن بَناوان اوٗنٛٹَس ہیوٗ یِتھ پٲٹھۍ اوٗنٛٹَس چھُ کوہان آسان پھیوٚک یِتھَے پٲٹھۍ آسنو بَناوان مگر یِژھ خاتوٗن اگر توبہٕ بغٲر گُزرے فرموکھ أمِس دیٖوُن جنتُک مُشُک تہِ پَرور دِگار جنتُک دٲخلہٕ چھَنہ